تخلف چھُ سکارپیو تہٕ أمۍ چھُ یژھان آز پنُن ناو چینج کرُن تہٕ یِمنٕے سۭتۍ کرو کتھ زیادٕ تہٕ فیض صٲب تۄہہِ اوسوٕ فیض سکارپیو اوتن تۄہہِ ناو تہٕ آز کیاہ چھُو تۄہہِ تُہنٛدِس ناوس منٛز کیاہ تبدیٖلی آیہِ آز سٲنِس یِہوے فیض سکارپیو روٗد نہٕ ٹھیٖک کِہینۍ اتھ آیہِ پٔتمہِ مسیج دوٚپُکھ اتھ کر سا کٲم اتھ کر سا فیض ٹایگر اتھ ہسا ناو فیض ٹایگر مےٚ دوٚپُس کیٚنٛہہ چھُ سُہ گوٚو واریاہ بہتریٖن تِہُنٛد یہِ چھِ گاڑِ ناو حظ فیض سکارپیو سُہ چھِ گاڑِ ہُنٛد ناو سُہ مہ کٔرِو کِہینۍ سُہ تھٲیِو فیض ٹایگر تھٲیِو تتھ ناو مےٚ دوٚپُس کیٚنٛہہ چھُنہٕ اتھ آو واریاہ پٮ۪ٹھ فون دوٚپُکھ نہ اتھ تھٲیزیو فیض ٹایگر مےٚ دوٚپُس کیٚنٛہہ چھُ اتھ تھاوو فیض ٹایگر ناو اچھا فیض ٹایگر سٕنٛدِس ناوس پٔتۍ کِنۍ کیاہ مقصد چھُ تُہُنٛد وۄنۍ سُہ روزِ واریاہ بہتریٖن یُس ناو روزِ سُہ چھُ واریاہ بہتریٖن تتھ منٛز چھِ سٲری اثر خۄش تہِ تتھ منٛز تمام اثر خۄش تہِ دپان نہ ہُہ تھاو ژٕ ہُہ کر چینج فیض سکارپیو فیض ٹایگر تھاو ناو کیازِ یِتھ پٲٹھۍ بَبر شیرن چھُ محمد شفیع تھوٚومُت بَبر شیر تٔمۍ پانَس تھوٚو تام ژٕ روز فیض ٹایگر کیازِ تٔمۍ چھُ پانے بَنومُت تٔمۍ کِتھ پٲٹھۍ بَنوو پانے فیض تٔمۍ چھُ پانے بَنومُت فیاض تٔمۍ چھُ بَنومُت پانے محمد شفیع بَبر شیر تھوٚومُت پانے ناو تَتھ چھُنہٕ ہُپٲرۍ میٖڈیاہَس پٮ۪ٹھ گوٚمُت کِہینۍ تٔمۍ چھُ پانے بَنومُت سُہ یُس میون لِسٹ چھُ فیاض سکارپیو سُہ ہسا چھُ وٕنکیٚس پرٛٮ۪تھ کُنہِ جایہِ نیران گوٗگلَس پٮ۪ٹھ تہِ پرٛٮ۪تھ کُنہِ جایہِ نیران ییٚتہِ بہٕ میسیج کَرٕ تَتہِ چھُ نیران سُہ فیاض سکارپیو یُس یہِ فیاض سکارپیو چھُنہٕ آز مےٚ وَنان کہِ فیاض ٹایگر ٲسۍ تَتھ وَنان کیازِ تَتھ چھُ ناو تھوٚومُت فیاض ٹایگر ٹایگر سٕنٛز خصوٗصیت کیاہ چھِ آسان تُہۍ چھِو وۄنۍ بَنیوٕ تۄہہِ ٹایگر وٕنکیٚس تہٕ ٹایگر سٕنٛز خصوٗصیت کیاہ ٹایگر سٕنٛز یِہے خصوٗصیت آسان کیاہ سُہ چھُنہٕ کھۄژان کٲنٛسے کیازِ تٔمۍ سُنٛد یہِ سٹینٛڈ روزِ یَتھ منٛز پارٹی منٛز تہِ کیاہ روزِ کیازِ تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ کینٛہہ کٔرِتھ سُہ چھُ تیز تہِ آسان ٹایگر چھُ تیز تہِ آسان تٔمِس منٛز چھُ آسان بدل بدل وۄٹھ تُلنٕچ طٔریٖقہٕ تہِ آسان وۄٹھ تہِ چھُ واریاہ سُہ جمپ کران بٔڑۍ بٔڑۍ جمپ تہٕ تُہُنٛد جمپ کوتن تانۍ آسہِ سون آسہِ واریاہ جمپ مگر سون آسہِ کُس سون آسہِ زبردست سُہ جمپ سون پیٚیہِ اَسہِ ٹھارِ نہٕ پَتہٕ کٕہٕنۍ اَتھ لاگنَس یُس یہِ سٲنۍ پارٹی چھِ بی جے پی یہِ چھِ سُہ پارٹی یُس زبردست پارٹی چھِ اَسہِ بی جے پی نہ یُس تۄہہِ جمپ ترٲیِو سُہ کوٗتاہ زیوٗٹھ آسہِ لگ سُہ آسہِ واریاہ زیوٗٹھ کوٗتاہ لگ بگ سُہ آسہِ سَتھ فٕٹ علاوٕ علاوٕ آسہِ سُہ سَتھ فٕٹ علاوٕ آ سُے آسہِ یوٗت ٹایگر چھُ ناو تَتھ یۄس تۄہہِ گٲڑۍ کٔرِو اِستعمال تَتھ تہِ آسہِ وۄنۍ ٹایگرٕے لیکھِتھ سۄ تہِ آسہِ وۄٹھ تُلان سُہ تہِ آسہِ زَبردست تَتھ تہِ تھاوو ناو ٹایگرٕے ٹھیٖک فیاض ٹایگر چھُ ناو مےٚ کوٚروٕ تۄہہِ آز ناو پَنُن چینج تۄہہِ چھُو فیاض ٹایگر وٕنکیٚس گوٚوُ تۄہہِ نوٚو تخلص یُس چھُو تۄہہِ ٹایگر فیاض ٹایگر تہٕ ٹایگر سٕنٛز کٲم روزیا یِتھٕے پٲٹھۍ کَرٕنۍ یِتھ پٲٹھۍ سکارپیو اوس نَژان کہِ ٹایگر تُلہِ وۄٹھ وۄٹھ نہ نہ یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أسۍ روزان بہٕ پَنٕنۍ کٲم کَران ٹھیٖک آ یوٗتھ میسیج کیٛاہ روزِ یوٗتھَس خٲطرٕ سون یوٗتھَس روزِ سون میسیج جاے سون یوٗتھ گژھِ نہٕ ڈرٛگسَس کُن لَگُن کِہیٖنۍ خٲلی گژھِ گِنٛدٕنۍ بیٚیہِ گژھِ پَرٕ سون یوٗتھ یِمو گرٛیجویشَن کٔرمٕژ تِہِنٛدِ خٲطرٕ کَرناوو کینٛہہ کرو مودی جی یَس سۭتۍ کَتھ أمِس شاہ صٲبَس کَرو رٔوِندر رینا جی یَس سۭتۍ کَرو کَتھ کیٛازِ یِمَن دیناوو کینٛژھا نوکری کِنۍ دیناووکھ یِمَن خٲطرٕ پَتہٕ وٕچھو تِہُنٛد اَگر تِمو نوکری تیٚلہِ کٔر اَگر تِمو نوکری ژھٲنٛڈ تیٚلہِ دِمو نوکری دیناوو کینٛہہ تَتھ پٮ۪ٹھ کَرٕ بہٕ ضروٗری أمِس شاہ صٲبَس رٔوِندر رینا جی یَس سۭتۍ تُہۍ گٔژھِو تَتھ بارَس منٛز ہوم مِنِسٹر سَمکھٕنۍ آ أسۍ گژھو تور سَمکھو أسۍ سَمکھو تٔمِس جلدی کر گٔژھِو یہِ لُکھ چھِنہ وٕچھان تُہۍ کر گٔژھِو أسۍ گژھو جلدی تور سَمکھٕنۍ تِمن سۭتۍ سَمکھو أسۍ ضروٗری کیازِ تِمن سۭتۍ مُلاقات کَرُن تِمن سۭتۍ تٔمۍ اوس ووٚنمُت ییٚلہِ بہٕ دہلی گوٚوُس بہٕ پَتہٕ ووٚن تٔمۍ ہے اَگر یور چھُ آمُت یہِ کیازِ چھُنہٕ مےٚ نِش آمُت مےٚ اوس تَمہِ دۄہ اَمرجنسی بہٕ اوسُس تَمہِ دۄہ لُکن مُلاقات کرنہِ گوٚمُت تور تَوے اوسُس تور تُہُنٛد منشوٗر کیاہ آسہِ سون منشوٗر آسہِ یِہے لُکن ساتھ دیُن ٹھیٖک ڈرٛگسَس سۭتۍ نہٕ لُکن دیُن پَکنہٕ کِہینۍ خٲلی دیُن گِنٛدنَس کُن تَوجوٗد کیاہ تَوجوٗد بیٚیہِ وَنہِ اکھ وٕنۍ مےٚ ناو کیاہ تھٲنۍ یِم گامُک اکھ ناو سُہ کَر پَنُن ناو بیٚیہِ دوہراو ژٕ ییٚتٮ۪ن کیاہ چھُ تھوٚوُ تۄہہِ ناو تخلص اَسہِ تھوٚو ناو پَنٕنِس اَسہِ تھوٚو مےٚ تھوٚو ناو پانَس فیاض ٹایگر کیاہ ٹایگر أزکہِ پٮ۪ٹھ وَنو تۄہہِ لُکھ ٹایگر صٲب آ فیاض ٹایگر چھُ مےٚ ناو ٹھیٖک تَتھ چھِ تَمام اَشرو ووٚنمُت ٹایگر ژٕ سۭتۍ ناو فیاض ٹایگر ٹھیٖک تۄہہِ آیوٕ پَتہٕ پارٹی ہِنٛز ہِدایت ٹایگر تھٲیِو آ اَسہِ آیہِ پَتہٕ تہِ آرڈر تُہۍ تھٲیزیو فیاض ٹایگر ناو ٹھیٖک ٹھیٖک نہ فیاض سکارپیو نہٕ کیٚنٛہہ فیاض ٹایگر ٹھیٖک یِم ٲسۍ اَسہِ سۭتۍ فیاض سکارپیو یِمن اوس اَمہِ برونٛٹھ اوس سکارپیو تخلص تہٕ آز کوٚر یِمو شُپینَس منٛزٕے پَنُن ناو چینج یِمو تھوٚو ٹایگر کہِ ییٚتہِ وٕچھ یِمو جنٛگلات تہٕ اَمہِ پَتہٕ تھوٚو یِمو پَنُن ناو ٹایگر تہٕ یہِ روزِ
برونٹ کنتی جاری ایم سندیو ٹائگر تاکلوس حلال نیو اجازت خدا حافظ سٹی پورا پال پورا یس یس پی ایم جی ایس یم کر گزارش تہ کیا آر اینڈ بی ایس تہ کیا تھوت ژٹ پورا ایرگیشن کیا بین تھوت ڈی سی صبس تر گزارش ایل جی صبس تر گزارش اس ٹھٹ پورا یہ ایرگیشن ات مس جلد سے جلد کم کی ہسا مجبوری مجھ ایرگیشن تو فلڈ کنٹرول یہ جائن سے لو فٹو فٹ بیمنی پورا ایرگیشن ڈی تھی تم لاگان آر اینڈ بی ایس کر گزارش آر اینڈ بی ایس کر گزارش ڈی سی صبس تر گزارش امس شاہ صبس تر گزارش تمام کر گزارش اس ٹینڈر کڑم آر اینڈ پورا یہ ٹینڈر کڑم بیمنی پورا ٹینڈر مگر چھٹی پورا مگر یہ سا گھر جلد سے جلد کم لاگن کی سا ترہن کرور روپین ہم یہ سا گھر جلد سے جلد کم لاگن فیاض صاحب اس فیاض سکارپیو یمو ناو تھو آج ٹائگر تو فی الحال دیو تھی سنس یت لائیو اجازت تو دوبارہ کرو تہ ست ملاقات تو تنہائی خدا حافظ